تو یُس یہِ مسئلہ وۄنۍ وراثت، یہِ کیٛاہ چھُ؟ وراثت چھُ مٲلکہٕ سٕنٛز پراپرٹی۔ یہِ گوٚو انتقال۔ شریعت چھُ ونان کفن دفن گژھنہٕ پتہٕ گۄڈٕنِچ کٲم کٔرِو وراثت تقسیٖم کرٕنۍ۔ یہِ چھُ شریعت۔ شریعتُک تقاضہٕ کیٛاہ چھُ؟ یوٗتاہ أسۍ شریعت نِش دوٗر گٔے، اَسہِ باسیو وۄنۍ شریعت یِہوٚے رسم تہٕ رِواج۔ یہِ لُکھ چھِ کران، أسۍ چھِ دَپان شریعت چھُ یی۔ حضوٗرو فرموو، قبلِ قیامت گژھِ یِہوٚے علم ختم۔ یہاں تک کہ وٕنکیٚس اگر تُہۍ غور کٔرِو، مشتاق صٲب چھُ بِہِتھ، یِم علماء طبقہٕ چھِ لۄکٹہِ ایمے۔ ییٚلہِ تُہۍ تِمن فون کٔرِو، وضوٗ پٮ۪ٹھ وراثتس تام نہٕ کینٛہہ، وراثت کٔڑِو نٮ۪بر۔ ہر کُنہِ مسلس ہیٚکہِ نہٕ تِم فونس پٮ۪ٹھ أتھی تۄہہِ جواب دِتھ، ییٚمۍ ییٖژاہ محنت کٔرمٕژ آسہِ۔ لیکن وراثتُک چیپٹر چھُ تیوٗتاہ مُشکِل کہِ مُفتی صٲب تہِ دَپیو تۄہہِ اَڑِ گھنٹہٕ بعد کٔرِو ژٕ فون۔ الا کہِ ییٚمِس خۄدایَن آسہِ علمس وُسعت کٔرمٕژ، سُہ دی تۄہہِ أتھی۔ یہِ مسلہٕ، یہِ فن چھُ واریاہ مُشکِل۔ حضوٗرو فرموو، اکھ وقت واتہِ، یہِ علم گژھِ یوٗتاہ اجنبی، لُکھ ترٛاون اَتھ پرُن تہِ تہٕ پرناوُن تہٕ اَتھ پٮ۪ٹھ عمل کرٕنۍ گٔے دوٗر کی بات۔ اور سانٮ۪ن گرن یُس وٕنکیٚس نار لوٚگمُت چھُ، سُہ کیٛاہ چھُ؟ نیٚچوٗ چھُ اکھ گِلہٕ کران، کوٗر چھِ بیٛاکھ گِلہٕ کران، خاندارِنۍ چھِ بیٛاکھ گِلہٕ کران۔ تِمو منٛز بدتریٖن کردار یُس سانہِ کٔشیٖرِ اندر لبنہٕ چھُ یِوان، یتھ پٮ۪ٹھ اسہِ فتوا لیکھِ۔ مےٚ نِش آیہِ اَکہِ دۄہ اکھ ہمشیر ترال مدرسہٕ پٮ۪ٹھ، ییٚتہِ بہٕ وٕنکیٚس چھُس۔ أمِس چھُ خاندار مُلازمت کران۔ کیٛاہ چھُ کران؟ مُلازمت۔ ییٚمہِ ساتہٕ اَسہِ نیٚچوِس خاندر کوٚر، اکھ لڑکی آیہِ بحیثیتِ نۄش بیٚنہِ۔ یہِ چھُ اَسہِ نۄشہِ، یہِ چھُ اَسہِ نۄش۔ أمِس ترِ نہٕ ہیہَر باب سٕنٛزِ پراپرٹی منٛز ترِ نہٕ أمِس زوٚو تہِ۔ کیٛاہ ترٮ۪س نہٕ؟ تہِ تہِ ترٮ۪س نہٕ۔ یِم کیٛاہ چھُسو تۄہہِ بہٕ یِم کٲشِر لفظ ونان، یہِ تعبیٖر یِیٖوٕ تۄہہِ سمجھ۔ أمِس ترِ نہٕ بالکلٕے کِہیٖنۍ۔ لیکن یُس أمِس خاندار چھُ، اگر أمِس خاندار صاحبِ مال، صاحبِ پراپرٹی چھُ، یہاں تک کہ خاندارس مرنہٕ وِزِ یُس قمیٖض یزار لٲگِتھ آسہِ، یۄس ٹوٗپۍ لٲگِتھ، یُس بٔٹوٕ چندس منٛز آسہِ، یِم پوزار کھۄر کھورس لٲگِتھ آسن، ییٚمِس سٕژنہِ سۭتۍ سُہ ٹیب اوس پننہِ قمیٖض یزارس دِوان، سۄ سٕژن یۄس أمِس خاندار سٕنٛز ملکیت چھِ، ییٚمہِ ساتہٕ تہِ گُزرِ، اِہِنٛدِ اَمہِ قمیٖض یزار منٛز، بوٗٹہٕ کھور منٛز، سٕژنہِ منٛز ترِ أمِس لڑکی پنُن حصہٕ۔ لیکن ہیہَر باب کیٛاہ چھُس ونان؟ اگر چھپٮ۪کھ یتھ گرس پٮ۪ٹھ تہٕ تری، اگر نہٕ چھپٮ۪کھ ییٚتہِ تری نہٕ، ٹاٹھیا ژٕ چھُکھ أمِس ظُلُم کران۔ أمِس چھُنہٕ چھپنہٕ سۭتۍ تہٕ نہ چھپنہٕ سۭتۍ پراپرٹی تران۔ أمِس ترے تَمے ساتہٕ پراپرٹی، ییٚمہِ ساتہٕ یہِ نِکاحس منٛز ژایہِ تہٕ خاندار گُزریو۔ ہاں، ژٕ مہ دِس پننہِ منٛز کینٛہہ، مگر خاندار سُنٛد ترٮ۪س۔ خاندار سُنٛد ترٮ۪س، یقیناً ترٮ۪س۔ پتہٕ کیٛاہ چھُ گژھان؟ ییٚتہِ چھِنہ یِم کیس سانہِ کٔشیٖرِ اندر موٗجوٗد۔ ہے، بہٕ ترٛاوٕ کلہٕ یوٗتاہ پتھر، اِہِنٛزِ کورِ دِمہٕ بہٕ وراثت۔ ژٕ نہ چھُکھ ہُمۍ سٕنٛدِ کورِ دِوان، ژٕ چھُکھ پننِس نیٚچوِ سٕنٛزِ خاندارنہِ، پننہِ نۄشہِ دِوان، ییٚمِس خۄدایَن دیُتمُت چھُ۔ اگر ژےٚ نۄش پننِس خاندار سٕنٛدِ پراپرٹی نِش محروٗم کٔرتھن، چون جنتس اژُن چھُ تیُتھُے نامُمکِن، یِتھ کٲٹھۍ سٕژنہِ پایہِ ہوٚس اژُن نامُمکِن چھُ۔ زٕہٕے اَژِ نہٕ یہِ شخص جنتس۔ کیٛازِ؟ أمۍ دبوو سُہ حق یُس پروردگارن أمِس نۄشہِ کورِ دیُتمُت چھُ پننِس خاندار سٕنٛزِ۔ میانیو عزیز دوستو، یِم مسٲیِل چھِنہ سانٮ۪ن گرن اندر؟ چھا یِم؟ ہاں؟ أمِس انسانس چھُ آسان فٲصلہٕ کرُن دُنیاہس منٛز۔ حضوٗرو فرموو، "حاسبوا قبل ان تحاسبوا"۔ پگہُک حساب لگہِ، تمہِ برونٛٹھ کٔرِو ییٚتے حساب۔